رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انصر الإسلام والمسلمين نصرا عزيزا. اللهم إني أعوذ بك من علم لا ينفع ومن قلب لا يخشع. اللهم اغفر لنا قبل الموت وارحمنا عند الموت ولا تعذبنا بعد الموت ولا تحاسبنا يوم القيامة إنك على كل شيء قدير. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. چھِ میانہِ خوٗنَے رنٛگا پنٕنۍ نم، یہِ چون عرب و عجم خۄدایا۔ چھُ میانہِ خوٗنَے رنٛگا پنٕنۍ نم، یہِ چون عرب و عجم خۄدایا۔ پٮ۪وان تُلٕنۍ چھِم مےٚ صُبح و شامس ہزار رنج و الم خۄدایا۔ پٮ۪وان تُلٕنۍ چھِم مےٚ صُبح و شامس ہزار رنج و الم خۄدایا۔ چھُ میانہِ ویرِ دِوان کُس اکھ، پنٕنۍ جوٲنی چھِ کسٕے وُسعت۔ چھُ میانہِ ویرِ دِوان کُس اکھ، پنٕنۍ جوٲنی چھِ کسٕے وُسعت۔ شوٗبان اوسُس یِمن بہٕ شیرِ، تِمن بہٕ زیرِ قدم خۄدایا۔ شوٗبان اوسُس یِمن بہٕ شیرِ، تِمن بہٕ زیرِ قدم خۄدایا۔ پٮ۪وان تُلٕنۍ چھِم مےٚ صُبح و شامس ہزار رنج و الم خۄدایا۔ نِکالہِ خاوِزِ اَنان مےٚ برٛونٛہہ کُن تہٕ خانٛدرن پٮ۪ٹھ کران لژھِ چھِم۔ نِکالہِ خاوِزِ اَنن مےٚ برٛونٛہہ کُن تہٕ خانٛدرن پٮ۪ٹھ کران لژھِ چھِم۔ یہِ دھوکہٕ بٲزی مےٚ پٮ۪ٹھ قیامت، مےٚ پٮ۪ٹھ چھُ ظُلم و ستم خۄدایا۔ یہِ دھوکہٕ بٲزی مےٚ پٮ۪ٹھ قیامت، مےٚ پٮ۪ٹھ چھُ ظُلم و ستم خۄدایا۔ وٕچھان پھِرِ پھِرِ بہٕ لوٗسمُت چھُس، اما کرم نا رفاقتا کانٛہہ۔ وٕچھان پھِرِ پھِرِ بہٕ لوٗسمُت چھُس، اما کرم نا رفاقتا کانٛہہ۔ شوٗبان اوسُس یِمن بہٕ شیرِ، تِمن بہٕ زیرِ قدم خۄدایا۔ شوٗبان اوسُس یِمن بہٕ شیرِ، تِمن بہٕ زیرِ قدم خۄدایا۔ پٮ۪وان تُلٕنۍ چھِم مےٚ صُبح و شامس ہزار رنج و الم خۄدایا۔ چھُ میانہِ خوٗنَے رنگا پنٕنۍ نم، یہِ چون عرب و عجم خۄدایا۔ تمام قٕسمٕکۍ حمد و تعریٖف، شُکر و سپاس، بُزرگی تہٕ برتری ہُنٛد حقدار چھُ ہر لحاظ حضرت رب العالمین جل شانہ جل ذکرہ، یُس سون خالق، یُس سون معبود برحق، یُس سون پالن ہار، تس اللہ تعالیٰ ہس چھُ شوٗبان تمام حمد، ثنا، تسبیحات، تہلیلات۔ حمد و ثنا پتہٕ درود و سلام بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛدِ ذاتِ مبارکہ حق۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛدُے چھُ فضل، أسۍ چھِ بار بار جمع گژھان اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ یی چھُ اَسہِ مطلوب آسان تہٕ یی چھُ اَسہِ مقصوٗد آسان زِ اَسہِ گوٚژھ رٲضۍ گژھُن حضرت اللہ جل شانہ جل ذکرہ۔ اور أسۍ بوزہو، أسۍ ہیٚچھہو، أسۍ ہیٚچھناوہو سۄ کتھ، یۄس کتھ ہٲو تہٕ بٲو کائناتس حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ چونکہ یہِ کتھ بوزنہٕ خٲطرٕ چھُ سُہ انسان گژھان تیار۔ یہِ کتھ سماعت کرنہٕ خٲطرٕ چھُ سُہ انسان گژھان تیار، ییٚمِس متعلق صحیح بخاری کتاب العلم کہِ حوالہٕ کوٚر بیان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، من یرد اللہ بہ خیرا یفقہہ فی الدین۔ صحیح بخاری کتاب العلم۔ فرمووُکھ، یس بندس سۭتۍ اللہ رب العالمین خٲرُک ارادٕ چھُ کران، خٲر چھُ یژھان، تٔمِس چھُ دیٖنُک فہم، دیٖنُک سونٛچ، دیٖنُک سمجھ کران عطا حضرت رب العالمین جل شانہ جل ذکرہ۔ کیازِ ییٚلہِ أسۍ سٹارٹنگ وٕچھو، وحی ہٕنٛز سٹارٹنگ، ییٚلہِ غارس اندر آو جبریل امین علیہ الصلوۃ، اللہ تعالیٰ ہن ووٚن نہٕ گۄڈٕ، مےٚ حض چھُکھ ژٕ رسول بناوُن یا رسول اللہ، ژٕ حض چھُکھ ٲخری پیغمبر یا رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اللہ تعالیٰ ہن ووٚن، اقرأ، پٔرِو یا رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہن کوٚر نہٕ أتھی سورُے گۄڈٕ ڈِسایڈ کینٛہہ، ژےٚ کیٛاہ حض چھُے کرُن، ژےٚ کیٛاہ چھے کٲم۔ رۄبن یُس گۄڈٕنیُک وحی کوٚر، سُہ اوس اقرأ، پٔرِو یا رسول اللہ۔ گوٚو، مُسلمان اگر آز یژھِ کامیاب گژھُن، گۄڈٕنیُک سٹیپ چھُ أمِس چھُ علمِ دیٖن حٲصِل، أمِس چھُ اللہ تعالیٰ سُنٛد علم حٲصِل کرُن۔ کیازِ ییٚلہِ أسۍ نظر چھِ ترٛاوان، ترٛے سٹیپ چھِ، فرمووُکھ، ژوٗرِم بٔنۍ زِ نہٕ، یا بٔنۍ زِ عالمِ دیٖن، نتہٕ بٔنۍ زِ طالبِ علم، اگر نہٕ تیٖژ وُسعت ٲس، تیٚلہِ بٔنۍ زِ بوزن وول۔ اور یۄس یہِ جماعت، یہِ چھِ تِمن اندر یِم پرن وٲلۍ، یِم پرناون وٲلۍ۔ کیٛاہ؟ قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ اور ییٚلہِ امہِ پرنہٕ نِش پتھ روزِ مسلمان، یہِ انسان ہیٚکہِ کُنہِ تہِ جایہِ فتنُک شکار، یہِ ہیٚکہِ کُنہِ تہِ جایہِ فتنُک شکار گٔژھِتھ۔ چونکہ تۄہہِ چھِ مسلمانن معلوم، از کۭتیاہ حالات چھِ دِگرگوٚو سانہِ وادی اندر۔ از کم کم چیٖز چھِ علمہٕ کِس بُنیادس پٮ۪ٹھ پرموٹ یِوان کرنہٕ، فروغ یِوان دِنہٕ۔ اتھ اندر کیٛاہ چھُ بچنُک سولوشن؟ نعرٕ دِموا؟ کرٛٮ۪کہٕ دِموا؟ ڈول بجاووا؟ نہ۔ اکھ چیٖز، اگر از یژھِ قوم بچُن، تیٚلہِ چھُ اسہِ تتھ علمس سۭتۍ جُڑُن۔ یہِ علم ہیٚچھنٲے 23 ؤرین ہٕنٛزِ زندگانی مبارکس اندر جناب محمد رسول اللہ۔ اور مسلمانس گژھِ پتہ آسٕنۍ زِ دعا اوس علم خٲطرٕ بار بار کران جناب محمد رسول اللہ۔ صحیح مسلمس اندر چھُ حدیث مبارک، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ بار بار ربس کران زارٕ پار، اللہم انی اعوذ بک من علم لا ینفع۔ ربِ کائناتا، مےٚ کٔرزِ نہٕ سُہ علم عطا یتھ علمس اندر نہٕ نفع، یُس نہٕ مےٚ نفع دی۔ یہِ کیٛاہ گوٚو نفع؟ ہیٚکہِ نہٕ علم دِتھ؟ پرٛٮ۪تھ کانٛہہ علم دی نفع، دی نا؟ نہ، علمس چھِ زٕ اقسام۔ علماء کرام کرن بیان۔ اکھ گوٚو علم نافع۔ کُس علم؟ علم نافع، نفع بخشن وول علم۔ اور یہِ چھُ سُہ علم یتھ علمس متعلق امام غزالی رحمۃ اللہ علیہ چھُ فرماوان، دپان علم نافع گوٚو سُہ علم یُس انسانس دنیاوی تہٕ اخروی اعتبار انسانی معاشرس خٲرس تہٕ کامیٲبی ہُنٛد باعث بنہِ، تتھ علمس چھِ ونان علم نافع۔ معنی گوٚو، یُس ٲخرتٕچ زندگی تہِ أمۍ سٕنٛدِ خٲطرٕ ہایہِ رہبری تہٕ رہنمٲیی کرِ خٲرس کُن دُنیاہس اندر، تتھ علمس چھِ ونان کیٛاہ؟ علم نافع۔ اور امہِ خٲطرٕ اوس بار بار کران امہِ علمہٕ خٲطرٕ دعا رسول اللہ، رۄبا سُے علم دِ یُس نفع بخش علم آسہِ۔ اور دوٚیِم اقسام، تتھ چھِ ونان علم ضار۔ علم ضار، سُہ گوٚو سُہ علم یُس انسانس دُنیٲوی یا اُخروی انسانس نۄقصان واتنایہِ، تتھ چھِ ونان علم ضار۔ یُس انسانس نۄقصان واتنایہِ کُنہِ تہِ اعتبار۔ اور یتھ متعلق تُہۍ وٕچھان ٲسِو، ییٚتہِ چھُ علم، قرآن مجید پرو، حدیث مبارک پرو، مگر لرِ چھُ بیاکھ یتھ متعلق بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، اجتنبوا السبع الموبقات۔ فرمووُکھ، ستھ ہلاک گژھن والیو چیٖزو نِش بٔچزیو۔ مثلاً، تتھ اندر چھُ گۄڈنیُک الشرک باللہ، شرکوت کرُن کٔمِس؟ امہِ نِش بٔچزیو۔ یہِ چھُ خطرناک ہلاک کرن وول گۄناہ۔ یا والسحر، سحر کرُن۔ یہِ تہِ چھُنا دپان علمٕکسٕے بُنیادس پٮ۪ٹھ چھُس بہٕ کران۔ اور یہِ چھُ سُہ علم یُس أمِس نۄقصان چھُ واتناوان، اتھ چھِ ونان علمِ ضار۔ امہِ علمہٕ نِش ٲسۍزیو پناہ منگان ذاتِ پاکہِ حضرتِ جل شانہ جل ذکرہ۔ کیازِ علم گوٚو سُہ یُس علم ژےٚ نفع دی۔ کوٗتاہ نفع؟ صحیح مسلم کتاب الایمان۔ اذا مات الانسان انقطع عنه عمله۔ اے میانیو صحابو، اے میانیو یارو، ییٚلہِ اکھ انسان ییٚمہِ دُنیا اندر نیران، أمۍ سٕنٛز ڈایری کران بنٛد پروردگار، أمۍ سٕنٛز عملہٕ منقطع گژھان، إلا من ثلاث، سوائے ترٛےٚ چیٖز باقٕے روزان۔ یِمو ترٛیٚیو چیٖزو اندر اکھ چھُ اکھ چیٖز، أو علم ينتفع به، سُہ علم یتھ علمس فٲیدٕ آسہِ تُلنہٕ یِوان۔ کُس علم؟ یتھ فٲیدٕ آسہِ تُلنہٕ یِوان، ییٚمہِ سۭتۍ نۄقصان واتہِ سُہ علم نہٕ، سُہ علم نہٕ کینٛہہ۔ یہِ علم آسہِ کِتابہِ شکلہِ اندر، یہِ علم آسہِ درسگاہچہِ شکلہِ اندر، یہِ علم آسہِ کُنہِ جایہِ اسلٲمی مجلس ہٕنٛدِ ذٔریعہٕ، أو علم ينتفع به، سُہ علم یتھ علمس فٲیدٕ آسہِ تُلنہٕ یِوان۔ سُہ علم۔ کیازِ؟ علمس چھِ واریاہ زیادٕ اہمیت، افٲدیت کٔرمٕژ بیان حضرت رسول اکرمن صلی اللہ علیہ وسلم۔ علم چھُنہ تٔتھۍ ونان یُس نفع دِیہِ۔ اگر علمہٕ وول تہٕ جٲہِل یِکوٹے تھاوہون، اتہِ گژھِ عٲلِم وزن دار کِنہٕ جٲہِل گژھِ وزن دار؟ علمہٕ وٲلِس چھُ اللہ تعالیٰ ہن آسان اکھ الگ انداز دیُتمُت، اکھ الگ چھُ أمِس اہمیت آسان رۄب سٕنٛدِ دربار۔ مگر ییٚلہِ آز وٕچھو، آز چھِ حالات، آز چھُ یہِ علم، اتھ علمس کُن چھُنہٕ توجہ، اتھ چھُنہٕ پرنہٕ خٲطرٕ کانٛہہ تیار۔ ژھٔڑی بحث، ژھڑے کرٛٮ۪کہٕ، ییٚلہِ کہِ زن علمس متعلق مستدرک الحاکم کہِ حوال، صحیح الجامع کہِ حوال روایت کرن سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ۔ دپان بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، فضل العلم أحب إلي من فضل عبادته۔ فرمووُکھ، میانیو صحابو، علمس چھِ فضیلت میانٮ۪ن نظرن اندر عبادت کہِ فضیلت کھۄتہٕ زیادٕ۔ یہِ چھِ مےٚ زیادٕ تمہِ کھۄتہٕ ٹوٹھ، یہِ چھِ میانٮ۪ن نظرن تل تمہِ کھۄتہٕ زیادٕ رٕژر، یعنی علم عبادت کھۄتہٕ۔ کیازِ ییٚلہِ گۄڈٕنیتھ عبادت، علم ہیٚچھِ انسان اور امے سۭتۍ ترٮ۪س فکرِ کیٛاہ گوٚو اهدنا الصراط المستقيم۔ نماز کٔر فرض رۄبِ کائناتن، مگر ییٚلہِ وٕچھِ یہِ قرآنِ مجیدس اندر اللہ تعالیٰ کرن بیان، أقيموا الصلاة وآتوا الزكاة۔ اللہ تعالیٰ نمازِ ہُنٛد ذکر کران، زکاتُک ذکر کران، یُتُے چھُنہٕ کٲفی کینٛہہ، مگر میانیو مسلمانو، ییٚلہِ یہِ نماز پرنہٕ خٲطرٕ گژھِ تیار، گۄڈٕ چھِ نمازِ ہٕنٛدۍ شرٲیِط کرٕنۍ ہیٚچھنٕچ کوٗشِش۔ چھا؟ اتھ خٲطرٕ چھُ علم ضروٗری، چھُنا؟ ییٚلہِ ژٕ تہٕ بہٕ مرژٕوانٛگن پاو اننہِ نوگام پٮ۪ٹھ شانگس تام واتو، کپر میٖٹر اسلام آباد انو، گریُک اسہِ کانٛہہ چیٖز، سوٗٹ بوٗٹھ، 10 دُکاندارن نِش گژھو، یہِ کرو پچھاننٕچ کوٗشِش، کپُر تہِ وٕچھو، ریٹ تہِ کرو معلوٗم۔ ییٚلہِ نماز مسلمان پران، یہِ گژھِ تمہِ ساتہٕ تہِ آسُن تیُتھُے وفادار، یہِ گژھِ تمہِ ساتہٕ تہِ آسُن وٕچھن وول، اما بہٕ چھُس دۄہس اندر پانٛژھ نماز ادا کران، بہٕ چھُس دۄہس اندر پانٛژِ لٹہِ ڈیکہٕ نمراوان، اما مےٚ چھا ثبوٗت یِمن نمازن از دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم؟ امہِ خٲطرٕ کیٛاہ چھُ ضروٗری؟ امہِ خٲطرٕ چھُ ہیٚچھُن ضروٗری ہے، امہِ خٲطرٕ چھُ پرُن ضروٗری۔ کیازِ یہِ علم چھُ سُہ علم یتھ علمس متعلق بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ فرمووُکھ؟ فرمووُکھ، خيركم من تعلم القرآن وعلمه۔ فرمووُکھ، تۄہہِ اندر بہتریٖن تِم یِم ہیٚچھن۔ لفظن کٔرِو تُہۍ غور، گۄڈٕ کٕمن چھِ فضیلت؟ گۄڈٕ چھِ ہیٚچھن والٮ۪ن۔ وعلمه، امہِ پتہٕ چھِ تِمن یِم قرآن آسن پرناون وٲلۍ۔ یِم قرآن آسن کیٛاہ؟ پرناون وٲلۍ، تِم یِم یہِ علمِ نافع آسن حٲصِل کران تہٕ کرناوان، تِمنٕے چھُ، تِم چھِ افضل کٔرمٕتۍ بیان، بہتریٖن کٔرمٕتۍ بیان حضرت رسول اکرمن صلی اللہ علیہ وسلم۔ نتہٕ گوٚو آز ییٚلہِ أسۍ حالات وٕچھو، یہِ علم ترٲیِتھ چھُنہٕ 60 وُہرِس اہل الحدیثس تہِ بھروسہٕ کینٛہہ۔ کیازِ اَسہِ چھُ تھوٚومُت دیٖنٕے یوت، تھوٚو اَسہِ سُہ دیٖن یُس اَسہِ تھوٚو پٔتمٮ۪ن ہُنٛدُے۔ اَسہِ ووٚن، مےٚ چھُ مٲلۍ تہِ کوٚرمُت یی، مےٚ چھُ بٕڈببن تہِ کوٚرمُت یی، بہٕ تہِ کرٕ یی۔ اَسہِ ما کوٚر پانہٕ تحقیٖق؟ کوٚرا؟ اَسہِ ما کوٚر پانہٕ تحقیٖق؟ اَسہِ کٔر بوزنٕچ کوٗشِش، اَسہِ کوٚر نہٕ پانہٕ ہیٚچھنٕچ کوٗشِش، پانہٕ نظر دِنٕچ کوٗشِش کینٛہہ۔ أسۍ روٗدۍ اَتھ معاملَس اندر آما، أسۍ روٗدۍ اَتھ معاملَس اندر گاشہِ روٚستُے۔ باقٕے کوٚر اَسہِ سورُے کینٛہہ۔ نقشہٕ اوٚن اَسہِ شہرٕ پٮ۪ٹھ، وۄزلِس ٹیٖنَس تہٕ نیٖلِس ٹیٖنَس اندر گٔے گرِ لڑٲے۔ أکۍ دوٚپ وۄزُل دِمو، بیٚیہِ دوٚپ نیوٗل دِمو۔ مگر ییٚمہِ ساتہٕ معاملات آیہِ برونٛہہ کُن، آز چھُ تہِ پرموٹ گژھان یِمو خطبہٕ ہیرو پٮ۪ٹھ۔ مُسلمان چھُ بیٚیہِ تذبذبُک شکار، دپان، ہتہٕ حظ، مےٚ باسان یہِ تہِ چھُ پوٚزُے، مےٚ باسان یہِ تہِ چھُ پوٚزُے ونان۔ مُسلمانس ما چھِ خبرٕے؟ یُس قوم نہٕ ہیٚچھن وول بنہِ، ہیٚچھناون وول بنہِ، اتھ قومس چھنہٕ اللہ تعالیٰ سٕنٛز تٲیٖد آسان، اتھ قومس چھنہٕ اللہ تعالیٰ سٕنٛز تٲیٖد آسان۔ ژےٚ کیٛاہ پتہ چھے یہِ علم کیٛاہ اوس تِمن نزدیٖک؟ صحابۃ الکبار رضوان اللہ تعالیٰ علیہم، کیازِ یتھ علمس متعلق اوس حضرت علی کران بیان رضی اللہ تعالیٰ، دپان اوس، العلم خیر من المال۔ دپان اوس، علم چھُ مالہٕ کھۄتہٕ بہتر۔ علم چھُ مالہٕ کھۄتہٕ بہتر۔ کیازِ چھُ بہتر؟ دپان اوس، العلم یحرسک وانت تحرس المال۔ ہے مسلمانو، علم چھُ چٲنۍ حفاظت کران، ییٚلہِ کہِ زن ژےٚ چھے مالس حفاظت پٮ۪وان۔ ییٚلہِ یہِ علم ژٕ پرکھ، چٲنِس عقیٖدس گژھِ رٲچھ۔ ییٚلہِ ژٕ یہِ علم پرکھ، چانٮ۪ن نمازن روزِ رٲچھ۔ ییٚلہِ ژٕ علم پرکھ، چٲنۍ پرٛٮ۪تھ کانٛہہ کٲم روزِ حفاظتس اندر، ییٚلہِ کہِ زن ژٕ مالس چھے پانے حفاظت کرٕنۍ۔ یہِ اوس فرماوان حضرت علی رضی اللہ تعالیٰ عنہ، والعلم حاکم والمال محکوم علیہ۔ یہِ اوس فرماوان، دپان اوس، علم چھُ حٲکِم، ییٚلہِ کہِ زن مالس پٮ۪ٹھ حکوٗمت چھِ کرنہٕ۔ ییٚلہِ ژٕ علم پرکھ، یُکُن یِہوٚے علم ونی، تُکنُے چھُے پھیرُن۔ پنٕنۍ خٲہِش چھِ اتھ تابع، پنٕنۍ خٲہِش چھِ قرآنِ مجیدس تابع۔ ییٚلہِ ژٕ قرآنِ مجیدُک علم حٲصِل کرکھ، ییٚلہِ ژٕ علمہٕ وول بنکھ، علم کرِ حکوٗمت، ییٚلہِ کہِ زن مالس پٮ۪ٹھ چھِ حکوٗمت کرنہٕ۔ علم چھُ حٲکِم آسان۔ یہِ اوس حضرت علی فرماوان رضی اللہ تعالیٰ۔ اور امے علم خٲطرٕ ٲسۍ جکھان صحابۃ الکبار رضوان اللہ تعالیٰ علیہم۔ امے خٲطرٕ اوس 10 10 ؤری سفر پٮ۪وان۔ امے خٲطرٕ ٲسۍ تِم سٲنۍ سلف اکہِ علاقہٕ پٮ۪ٹھ بیٚیِس علاقس حدیث مبارک بوزنہٕ خٲطرٕ گژھان، یہِ علم حٲصِل کرنہٕ خٲطرٕ گژھان۔ آز چھُنہٕ مُسلمانس امہِ لحاظہٕ ٹس سے مس گژھان۔ آز چھُ مُسلمان لوٚگمُت دُنیاہس پتہٕ، آز چھُ مُسلمان لوٚگمُت دُنیا کماونس پتہٕ۔ توے چھُے ژےٚ اکھ انسان آز خۄطبہٕ ہیرِ پٮ۪ٹھ ونان کینٛہہ۔ ژےٚ چھے رونگٹھے کھڑا، ژےٚ چھُے تذبذب۔ أسۍ چھِ تذبذبٕکۍ شکار۔ اسہِ ما چھِ پتہ؟ اسہِ چھُ آز مولوی صٲب خۄطبہٕ ہیرِ پٮ۪ٹھ کھسان، دپان، ہے، صاحبس گٔے بیٚنہِ بٮ۪مار، أمی أنۍ یہِ پیٖر صٲبس نِش۔ دوٚپنس، ہے پیٖر صٲب، مےٚ گٔے یہِ بیٚنہِ بٮ۪مار، تَلہٕ سا ییٚمِس دِ کینٛہہ پھۄکھا وۄکھا، تَلہٕ سا ییٚمِس کر کینٛژھا۔ دوٚپنس، ہے نیر نیر، کرُس خدمتھا، یہِ مری، کرُس خدمتھا، یہِ مری۔ اچھا، ہُمۍ کوٚر زور زیادَے پہم، نہ حظ، ژٕ کر وۄنۍ کینٛژھا۔ دوٚپنس، ہو نیرو، یا مَرِ برٛٮ۪سوارِ دۄہ۔ ییٚلہِ أمۍ یِمن ووٚن، یِم بامبرے زیادَے۔ یِمو دوٚپُس، 50 کَٹھ دِمہوے۔ تُہۍ وٕچھِو عقیٖدٕ کِس بُنیادَس پٮ۪ٹھ، علم نہ ہیٚچھنہٕ کِس بُنیادَس پٮ۪ٹھ کیٛاہ چھُ پرٛموٹ گژھان۔ از سانہِ وادی اندر دَپان، اَتھٕ ترٛووُن پتھ کُن۔ دوٚپنَس، دوٚپمَے نا، یہِ مَری برٛٮ۪سوارِ دۄہ۔ ہُمہِ دۄہ ؤنۍ مےٚ 50 کَٹھ۔ 50 کَٹھ دِمَے، کینٛژھا کر۔ پیٖرَس پٮ۪ٹھ چھُ یوٗت بھروسہٕ۔ از تہِ چھُ کٔشیٖرِ ہُنٛد چھُ از تہِ، ییٚتٮ۪ن ساروی کھۄتہٕ کھۄڑ آسہِ، کرٛیٖڈ آسہِ، تَتٮ۪ن پَنٕنۍ پَنداو گنٛڈان، تَتٮ۪ن چھِ موم جام گنٛڈان۔ مُسلمانو، سون عقیٖدٕ بِگڑیو تَمہِ ساتہٕ، ییٚلہِ أسۍ سلفن ہٕنٛدِ یِمو اقوالو نِش گٔے دوٗر، ییٚلہِ أسۍ تَمہِ فرمان نِش گٔے دوٗر، یہِ فرمٲیِتھ گوٚو محمد رسول اللہ۔ علم ما بنے ہیٚچھن وٲلۍ؟ اوے چھُ تذبذب۔ صاحبن کٔر کٲم، أمۍ دوٚپُس، ہے، وۄنۍ کر کینٛژھا۔ أمۍ دوٚپُس، اچھا، وَل ژٕے برونٛہہ کُن، یہِ ترٛاوُن یَلہٕ۔ ژٕے مر اَندِ بدل، یہِ بچاوہون۔ انا للہ و انا الیہ راجعون۔ ییٚتہِ کۄچھِ مُبارکس اندر حضرت ابراہیم گُزریو رضی اللہ تعالیٰ عنہ، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ چشمانِ مبارکو گوٚو اشک جٲری نبی رحمت صلی اللہ علیہ وسلم۔ چشمانِ مبارک گٔے نرم محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ نہٕ ابراہیم صٲب بچاونُک طاقت، تتہِ چھُ از کٔشیٖرِ ہُنٛد مولوی ونان، تتہِ چھُ از کٔشیٖرِ ہُنٛد اکھ فرد ونان، دپان، ہے، امامن، أمۍ دوٚپُس، ول ژٕ برونٛہہ کُن، یہِ بچاوہون، ژٕے مر اَندِ بدل۔ ییٚلہِ یہِ گژھان آسہِ ہے، تیٚلہِ آسہِ ہن خبر کۭتۍ اولادٕے زِندٕ، تیٚلہِ آسہِ ہا مٲلی دیُتمُت پنُن جان، ماجے دیُتمُت پنُن جان۔ مگر بوزن وٲلۍ چھِ تمہِ اندازٕ بوزان، بوزن وٲلۍ چھِ تمہِ اندازٕ نعرٕ بٲزی کران۔ قرآن مجید کمزور یِوان ماننہٕ۔ وجہ کیٛاہ چھُ؟ یِم چیٖز گژھن غٲلب۔ وجہ چھُ، ییٚلہِ مُسلمان بنہِ نہ پرن وول، ییٚلہِ مُسلمان بنہِ تمہِ کلام نِش دوٗرن وول، تمہِ فرمانہٕ نِش دوٗرن وول۔ یہِ بیان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھُ یِمو شرکہِ کیو ازالو اندر، یِمو شرکہِ کیو، یِمو خرافاتو اندر نیرنہٕ خٲطرٕ یُس تہِ شخص صاحب علم بنہِ، طالب علم بنہِ، تٔمۍ سٕنٛز شان کٔر اعلیٰ بیان قرآن مجیدن، تِہنٛز شان کٔر اعلیٰ بیان جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ کیازِ؟ ییٚلہِ برونٛٹھ بوزن وول حساس آسہِ، أمِس خطیب صٲبس، أمِس پرن وٲلِس تہِ پیٚیہِ ہنا محنت۔ اوے اوس کران بیان مولوی انور رحمت اللہ۔ کیٛاہ اوس ونان؟ دپان اوس، عالمنا، پیرن فقیرنا، یا امامنا کوٚر کلام۔ عالمنا، پیرن فقیرنا، یا امامنا کوٚر کلام۔ تول بر قرآن سنت، تی چھُ معیارِ صحیح۔ یہِ زن تولہِ ہا، تولہِ کمہِ سۭتۍ؟ تولہِ کمہِ سۭتۍ؟ یہِ ہیٚکہِ تولِتھ، ییٚلہِ أمِس علمٕچ ترکڑ آسہِ پانس اندر، تولہِ نا تمی سۭتۍ۔ جہلہٕ سۭتۍ تولیا؟ جہلہٕ سۭتۍ تولیا؟ اتھ چھا بدل کانٛہہ معیار لگان؟ اتھ ہیٚکہِ انسان لڑ کٔرِتھ، ییٚلہِ أمِس اندر علمی مواد، ییٚلہِ أمِس اندر علمی ہُنر آسہِ۔ کیازِ آسہِ ییٚمِس منٛز وتھ غلط، ہرگز مہٕ زانُن معتبر۔ آسہِ ییٚمِس منٛز وتھ غلط، ہرگز مہٕ زانُن معتبر۔ ٲسِتن تس ریشہٕ تسبیح، جُبہٕ دستارِ صحیح۔ تٔمِس ٲسۍتن خبر کۭژاہ بٔڑ کارا کُلی، تٔمِس ٲسۍتن خبر کوٗتاہ بوٚڑ جُبہٕ، سُہ ٲسۍتن خبر کمن کمن گاڑٮ۪ن اندر وسان، مگر اگر نہٕ تٔمِس وتھ صحیح ٲسی، یِنہٕ سُہ پنُن رہبر زانہٕ ہن، یِنہٕ سُہ پنُن رہنما زانہٕ ہن۔ اوے چھِ مُسلمانو امہِ علم خٲطرٕ، ہیٚچھنہٕ خٲطرٕ چھےٚ وتھ کرٕنۍ اختیار۔ کیازِ ییٚلہِ أسۍ وٕچھن وٲلۍ بنو، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلمن، فرمووُکھ، یُس یہِ عٲلِم چھُ آسان، یُس یہِ علم پٔرِتھ چھُ آسان، علمہٕ وول چھُ آسان۔ حضرت معاذ بن انس رضی اللہ تعالیٰ عنہ چھِ روایت کران، دپان، بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، فضل العالم علی العابد کفضل القمر لیلۃ البدر علی سائر الکواکب۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یقیناً چھُ صاحب علم، صاحب علم یُس آسہِ، تٔمِس چھِ عبادت گُزارس پٮ۪ٹھ تِتھے کٲٹھۍ فضیلت، عبادت کرن وٲلِس شخصس پٮ۪ٹھ تِتھے کٲٹھۍ فضیلت، یِتھ کٲٹھۍ 14مہِ رٲژ ہِنٛز زوٗنہِ چھِ آسان کتھ پٮ۪ٹھ؟ تارکن پٮ۪ٹھ فضیلت۔ یۄس 14ہِم زوٗن، تابناک زوٗن چھِ آسان، یۄس اتھ چھِ فضیلت تارکن پٮ۪ٹھ، یِہوٚے چھِ عٲلمس عٲبدس پٮ۪ٹھ فضیلت۔ کیازِ یُس یہِ عٲلم آسہِ، یہِ عٲلم چھنہٕ لۄکٕٹ کتھا آسان۔ ییٚمہِ ساتہٕ تۄہہِ عٲلم آسہِ بنُن، ییٚمہِ ساتہٕ تۄہہِ علم گژھِ حٲصِل، سٲرٕے دولت گٔے حٲصِل۔ کیازِ علی رضی اللہ تعالیٰ عنہُن کوٚر بیان، بیان کوٚرُن، والعلم یزکو بالانفاق۔ فرمون، ییٚلہِ یہِ علم چھُ خرٕچ گژھان، امہِ علمہٕ سۭتۍ چھُ علم ہُران، نہ کہِ کم چھُ گژھان۔ ییٚلہِ کہِ زن تُہۍ مال چھِو خرچاوان، والمال تنقصه النفقہ، ییٚلہِ تُہۍ مال چھِو خرٕچ کران، اتھ مالس اندر چھِ کمی گژھان، مگر ییٚلہِ تُہۍ علم بٔنِو خرچاون وٲلۍ، اتھ علمس اندر کمی یی نہٕ، بلکہِ اتھ اندر کرِ ہُرٮ۪ر پروردگار۔ اور یہِ علمٕچ وتھ اختیار کرن وٲلۍ، یِمن خوشخبری دِژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ روایت کرن حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، صحیح الجامع، سلسلۃ الاحادیث الصحیحہ۔ حضرت عائشہ فرماون رضی اللہ تعالیٰ عنہا، دپان، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، الخلق كلهم يصلون على معلم الخير۔ ہے مسلمانو، ہیٚچھن وٲلۍ بٔنِو، پرن وٲلۍ بٔنِو۔ کیازِ بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، سٲرٕے مخلوقات چھِ خٲر و بلٲہی ہٕنٛز تعلیٖم دِوَن والٮ۪ن خٲطرٕ اللہ تعالیٰ ہس رحمتُک دعا کران آسان۔ فرمووُکھ، حتیٰ نینان البحر، حتیٰ کہ یِم سمندرس اندر گاڈٕ چھِ آسان، تِم تام چھِ دعا آسان۔ کٔمِس؟ یُس خٲر پھٔہلایہِ، یُس علمِ نافع لُکن دِیہِ، یِم ہیٚچھن وٲلۍ آسن، ہیٚچھناون وٲلۍ آسن، یِہنٛدِ خٲطرٕ چھِ سٲری مخلوقات دعا آسان کران۔ مگر مسلمانو، یہِ کٕمن خٲطرٕ؟ یہِ انعام کٕمن صاحبن چھُ؟ یُس علم بنہِ ہیٚچھن وول، یُس علم بنہِ پرن وول۔ کیازِ بیان کوٚر رسول اکرم صلی اللہ علیہ وسلمن، فرمووُکھ، ییٚمہِ ساتہٕ اکھ صاحب نیرِ علم ہیٚچھنہٕ کہِ غرضہٕ پننہِ بستی اندر، پننہِ بستی اندر، أمِس صاحبس چھِ فرشتہٕ تہِ پنٕنۍ پر بچھاوان، أمِس برونٛہہ کنہِ تراوان۔ کیازِ؟ یہِ چھُ آسان سُہ علم حٲصِل کرنہٕ خٲطرٕ درٛامُت، یُس علم کائناتس ہوو تہٕ بوو جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اوے گژھِ یہِ علم ہیٚچھن وٲلِس تہِ آسُن خیال، بالخصوص تٔمِس خیال یُس یتھ ممبرس پٮ۪ٹھ امِچ تعلیٖم آسہِ لُکن، تٔمِس گژھِ خیال آسُن کہِ بہٕ گژھٕ لُکن امانتی طور یہِ دیٖن تِتھ کٲٹھۍ واتناوُن، یِتھ کٲٹھۍ اسہِ تام واتنوو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھ کٲٹھۍ ووت تِمن صاحبن نِش، یِتھ کٲٹھۍ تِمو صاحبو واتنو اُمت محمدیہس نِش، یِتھ کٲٹھۍ اسہِ نِش چھُ دیٖن وٕنکٮ۪ن کِتابن اندر محفوظ۔ بہٕ کرٕ سۄے کتھ برضایہِ حضرت اللہ، یۄس کتھ آسہِ ثٲبت از دربارِ محمد صلی اللہ علیہ وآلہ وسلم۔ کیازِ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم؟ حضرت سہل بن سعد کرن بیان رضی اللہ تعالیٰ عنہ، دپان، واللہ لأن یہدی بہداک رجل واحد خیر لک من حمر النعم۔ حضرت سہل رضی اللہ تعالیٰ عنہ کرن بیان، دپان، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سُنٛد قسم کھٮ۪تھ چھُ ونان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سُنٛد قسم کھٮ۪تھ چھُ فرماوان، اگر تُہنٛزِ رہنمٲیی سۭتۍ أکِس شخصس کرِ ہدایت پروردگار۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلمن، فرمووُکھ، سُہ چھُو تۄہہِ سُرُخ اوٗنٹہٕ کھۄتہٕ بہتر۔ سُرُخ اوٗنٹ اوس مکس اندر، تمہِ ساتہٕ تتھ وادی اندر اکھ عظیٖم سرمایہِ یِوان ماننہٕ، اکھ عظیٖم سرمایہِ یِوان ماننہٕ۔ فرمووُکھ، وۄزلِس اوٗنٹِس سُرُخ اوٗنٹ سٕنٛدِ کھۄتہٕ بہتر چھُ تٔمِس اِنسانس، اگر أکِس شخصس چانہِ رہبری تہٕ رہنمٲیی کرن کرن کیٛاہ گژھِ حٲصِل؟ ہدایت نصیٖب گژھِ، ہدایت۔ اور اکھ گژھِ أمِس ہدایت نصیٖب، دوٚیمہِ سایڈٕ کیٛاہ بدلہٕ دی أمِس صاحبس ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ؟ حضرت معاذ فرماوان رضی اللہ تعالیٰ عنہ، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، من علم علما فلہ اجر من عمل به لا ينقص من اجر العامل۔ بیان کوٚر رسول اکرمن صلی اللہ علیہ وآلہ وسلمن، فرمووُکھ، ییٚلہِ کانٛہہ علم، ییٚلہِ کانٛہہ انسان، ییٚلہِ کانٛہہ چھُ یہِ علم ہیٚچھان، امہِ پتن چھُ اتھ پٮ۪ٹھ عمل کران، اور یوٗتاہ تٔمِس عمل کرن وٲلِس اجر لیکھِ ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ، یہِ علم ہیٚچھن وٲلِس تیوٗتاہ چھُ تٔمِس یُتھ اتھ پٮ۪ٹھ عمل کرن وول بنہِ، یُس اجر ہُمِس آسہِ، سُے آسہِ ییٚمِس تہِ، ییٚلہِ کہِ زن نہٕ عٲلمہٕ سٕنٛدِس اجرس اندر تہِ کمی چھِ گژھان، بلکہِ أمِس چھُ نامہ اعمالس تیوٗتاہ برابر عطا کران، یہِ أمِس عمل کرن وٲلِس اجر دی ذاتِ پاکہِ حضرت جل شانہ جل ذکرہ۔ چونکہ طبرانیس اندر تہِ چھِ روایت، بیان کوٚر رسول اکرمن صلی اللہ علیہ وسلم أتھۍ حوالہٕ، ییٚتٮ۪ن فرمووُکھ، ییٚمۍ کانٛہہ علم ہیٚچھنو، پتہٕ کٔرٕس تٔمۍ تتھ پٮ۪ٹھ عمل، یوٗتاہ تٔمِس عمل کرن وٲلِس ثواب، تیوٗتاہ چھُ عٲلمس تہِ ثواب۔ اور یِتھے کٲٹھۍ فرمو رسول اکرمن صلی اللہ علیہ وسلمن، بیان کوٚر رسول اکرم صلی اللہ علیہ وسلمن، فرمووُکھ، ییٚلہِ تۄہہِ اندر کانٛہہ کٲنٛسہِ چھُ کُنہِ خٲرس کُن دعوت دِوان، سپوز أمۍ دِژ کٲنٛسہِ نٮ۪مازِ کُن دعوت، تٔمۍ پٔر نٮ۪ماز، تٔمۍ پٔر نٮ۪ماز، اور أمۍ دِژ کٲنٛسہِ زکاتس کُن دعوت، تٔمۍ دیُت زکات اللہ تعالیٰ سٕنٛزِ وتہِ اندر، یوٗتاہ تٔمِس یہِ عمل کرنس ثواب، تیوٗتاہ چھُ ییٚمِس ونن وٲلِس تہِ ثواب۔ ییٚلہِ کہِ زن نہٕ أمِس عمل ونن وٲلِس، ہیٚچھناون وٲلِس تہِ پانس چھُ کانٛہہ کمی گژھان کینٛہہ، نہ چھُ کرن وٲلِس گژھان، بلکہِ یوٗتاہ أمِس کرن وٲلِس ثواب، تیوٗتاہ چھُ ییٚمِس دعوت دِنہٕ وٲلِس تہِ ثواب لیکھان نامہ اعمال ذاتِ پاکہِ حضرت جل شانہ جل ذکرہ۔ اور مگر وجہ کیٛاہ چھُ اتھ؟ وجہ چھُ یُس یہِ علم بنہِ ہیٚچھن وول۔ کیٛازِ مُسلمانو، یِہوٚے وجہ اوس زِ طائفس کُن نیوٗ پنُن سفر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے وجہ اوس دارِ ارقمس اندر ٲسۍ صحابہٕ صٲب کران یہِ حظ یہِ رسول اللہ صلی اللہ علیہ وسلم نِش علم حٲصِل۔ اتھ کیٛاہ وجہ اوس؟ اتھ اوس وجہ تاکہِ لُکھ نیرن انہِ گٹہِ اندر نٮ۪بر، یِمن گاشرایہِ امہِ عٲلمہٕ سۭتۍ جناب محمد رسول اللہ صلی اللہ علیہ۔ اور وحی ہٕنٛز ابتدا تہِ ٲس اقرأ باسم ربک الذی۔ تُہۍ بٔنِو پرن وٲلۍ یا رسول اللہ، صلی اللہ علیہ وسلم۔ تُہۍ بٔنِو پرن وٲلۍ۔ گۄڈٕنیتھ یی نہٕ کانٛہہ سٹیپ تُلنہٕ، بلکہِ تُہۍ بٔنِو کائناتس اندر گۄڈٕ ہیٚچھن وٲلۍ، پرن وٲلۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، ییٚلہِ أسۍ وٕچھو، گۄڈٕنیُک مقام تہٕ گۄڈٕنیُک مقام تہٕ مرتبہٕ چھُ کتھ؟ علم پرنس۔ ییٚلہِ انسان بنہِ پرن وول، ییٚلہِ انسان بنہِ ہیٚچھن وول، اور از تہِ چھِ مسلمان امہِ لحاظہٕ عذر کران پیش۔ بیٚیہِ چھُ ونان کمہِ تانۍ انداز، دپان، نہ حظ، اگر نہٕ مےٚ پوٚر، میون چھُ سہلٕے۔ اگر نہٕ مےٚ پوٚر، میون چھُ سہلٕے۔ بہٕ زن روٗدُس مُڑے، بہٕ زن روٗدُس ان پڑھٕے۔ نہ، یہِ عذر کرِ نہٕ ژےٚ پیش، یہِ عذر کرِ نہٕ پگاہ ژےٚ قبوٗل ذاتِ پاکہِ حضرتِ۔ کیازِ ژےٚ چھِ واضح کتاب دِژمٕژ ربِ کائنات، ژےٚ چھِ واضح رسول سوٗزمُت ذاتِ ذوالجلال حضرت اللہ۔ اور یِہے وجوہات چھِ بنان، ییٚلہِ قوم گژھِ امہِ تٲریٖکی ہُنٛد شکار، تِم دۄہ پٮ۪ن قومس وٕچھِنۍ، تِم دۄہ پٮ۪ن قومس وٕچھِنۍ، یِم از قوم دۄہ چھُ لبان، یِم از دۄہ چھُ وٕچھان۔ از چھِ اکھ معموٗلی، از چھِ اکھ معموٗلی، ونو أسۍ، لعنتی خاتوٗن نیران، پتہٕ چھِ دپان، بہٕ چھَس رۄبہٕ سٕنٛز رسوٗل، نعوذ باللہ۔ حالات وٲتۍ یوٗت، أسۍ ییٚلہِ یہِ علم ترٛوو، أسۍ ییٚلہِ پرنہٕ نِش روٗدۍ دوٗر، از چھِ اکھ زنان موٚنٛڈ دعویٰ کران زِ بہٕ ہسا چھَس رۄبہٕ سٕنٛز رسوٗل، اور یِم الفاظ تٔمۍ دۄہرٲے، تِم الفاظ نیرن سانہِ زبٲنۍ، اور تٔمِس کٔرِن پننِس لعنتس گرفتار پروردگار، تٔمِس کٔرِن رسوٲیی ذاتِ ذوالجلال حضرتِ۔ اللہ تعالیٰ ہس مٲلۍ سُنٛد درجہٕ دیُن، اللہ تعالیٰ ہس ماجہِ ہُنٛد، یہِ حظ یہِ نیٚچوۍ سُنٛد درجہٕ دیُن، اللہ تعالیٰ ہس بٲے سُنٛد درجہٕ دیُن، اللہ تعالیٰ ہس خاندار سُنٛد درجہٕ دیُن، پتہٕ ونُن مےٚ چھُ محرم حضرتِ رۄبن، نعوذ باللہ۔ اور ییٚمہِ ساتہٕ یہِ خبر پھٔہلان، ییٚمہِ ساتہٕ یہِ خبر پھٔہلان، مُسلمان چھِ تَمہِ ساتہٕ یہِ حالت وٕچھان۔ مگر از تہِ چھُ قومس، یہِ گوٚو تِمن ممالکن اندر، ییٚلہِ أسۍ پننہِ کٔشیٖرِ اندر نظر ترٛاوو، ییٚتہِ چھُ تیوٗت شیٚرِ کوٚت گژھان، امہِ حالہٕ چھُ تہِ پرموٹ ییٚتہِ گژھان۔ اللہ تعالیٰ چھُ بہتر زانان، کیازِ یتھ قومس اندر شرک، یتھ قومس اندر امہِ علمِ نافعٕچ یہِ حظ یہِ کمزوری یی نظرِ، لُکھ آسن دِن بہ دِن بھٹکان، لُکھ آسن دِن بہ دِن یہِ حظ یہِ یِمن چیٖزن اندر گژھان۔ ییٚلہِ لُکھ یہِ حظ یہِ علمہٕ نِش دوٗرن، لُکھ روٗزِن از تہِ تیار، از تہِ کرِ تِم عذاب قومس پروردگار، یِتھ کٲٹھۍ قومِ نوحس کوٚر عذاب ذاتِ ذوالجلال حضرتِ، یِتھ کٲٹھۍ عذاب کوٚر بنی اسرائیلس ذاتِ ذوالجلال حضرتِ اللہ جل شانہ جل ذکرہ۔ وجہ کیٛاہ چھُ یِمن چیٖزن؟ یِمن چیٖزن چھُ فروغ لگان، یِم چیٖز چھِ وٕنکٮ۪ن پھٔہلان اور اکثریت چھِ یِمن چیٖزن کُن گژھان۔ علم چھُ کمزور گژھان، مگر مُسلمان چھُ پننِس یہِ حظ یہِ دُنیاہس سۭتۍ آوُر، دُنیاہس سۭتۍ پننِس آوُر، پننِس دُنیہکِس لولہٕ متاعس سۭتۍ آوُر۔ أمۍ ترٛوو علم، أمۍ ترٛوو قرآن، أمۍ ترٛوو صحیح حدیث، أمۍ ترٛٲے اقوالِ سلف، ییٚلہِ کہِ زن تِم ٲسۍ اکہِ علاقہٕ پٮ۪ٹھ بیٚیِس علاقس گژھان، ژورن ژورن رٮ۪تن اندر اوس اکوے حدیث مبارک تِم بوٗزِتھ۔ وجہ کیٛاہ اوس؟ امام بخاری رحمۃ اللہ علیہ، ییٚمِس نہٕ چشمن ہٕنٛز بینٲیی ٲس، چشمن ہٕنٛز بینٲیی ٲس نہٕ، بلکہِ اللہ تعالیٰ ہن ییٚلہِ گاشرو، ییٚلہِ اللہ تعالیٰ ہن گاشرو، مگر نکاح کرنس تہِ آیہِ نہٕ فرصت امام بخاری محمد بن اسماعیل بخاری رحمۃ اللہ۔ وجہ کیٛاہ اوس؟ نکاح تہِ آو نہٕ کرنہٕ۔ اتھ دیٖنس سۭتۍ ٲسۍ جُڑِتھ، اتھ اسلامس سۭتۍ ٲسۍ جُڑِتھ۔ یہِ حظ یہِ پوٚز دیٖن واتنووُکھ اسہِ تام۔ مگر از چھُ مُسلمانس لایبریری تہِ، از چھُ مُسلمان نیٹ ذٔریعہٕ تہِ، از چھُ مُسلمانس نوگامس اندر تہِ لایبریری، اسلام آبادس اندر تہِ لایبریری، مگر یہِ چھُنہٕ حق ژھانڈنہٕ خٲطرٕ تیار۔ یہِ چھُنہٕ حق وٕچھنہٕ خٲطرٕ تیار۔ اور یہِ دعوت گژھِ از تہِ عام، مگر کر؟ ییٚلہِ أسۍ گۄڈٕنٮ۪تھ بنو علم ہیٚچھن وٲلۍ، ییٚلہِ أسۍ گۄڈٕنٮ۪تھ بنو علم پرن وٲلۍ۔ کیازِ ییٚلہِ ابتدا گٔے، تتہِ آو گۄڈٕنٮ۪تھ وننہٕ، تُہۍ بٔنِو پرن وٲلۍ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اور از تہِ گژھِ قوم کامیاب، مگر ییٚمہِ ساتہٕ أسۍ پرن وٲلۍ، ہیٚچھن وٲلۍ، پنُن پان کتاب و سنتس سۭتۍ جوڑن وٲلۍ بنو، از تہِ کرِ قومس کامیاب، کامران ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ اور تتہِ تہِ ٲسۍ ہیٚچھنہٕ یِوان۔ ابو ذر غفاری یَن ییٚلہِ بوٗز، سُہ آو پرنہٕ خٲطرٕ کتہِ پٮ۪ٹھ؟ بنو غفار پٮ۪ٹھ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ صٲب ٲسۍ دارِ ارقمس اندر جمع گژھان، درس اوس صحابہ صٲبن دِوان جناب نبی اکرم صلی اللہ علیہ وسلم۔ ییٚلہِ معاذ بن جبل آو سوزنہٕ، کیٛاہ اوس وننہٕ؟ تِم ہیٚچھنٲوزٮ۪کھ، تِم پرنٲوزٮ۪کھ، تِمن تٲرزِ رۄب فِکرِ، تِمن تٲرزِ معرفت فِکرِ، تِمن کٔرزِ معرفت رۄبٕچ زان، تِمن کٔرزِ زان ییٚمہِ چیٖزٕچ زِ دیٖنِ اسلام کٕمن چیٖزن ہٕنٛز یہِ حظ یہِ اَسہِ چھُ، یہِ حظ یہِ رہبری تہٕ رہنمٲیی۔ گوٚو گۄڈٕنٮ۪تھ ییٚلہِ أسۍ وٕچھو، صحابہ صٲب ٲسۍ یِوان یہِ حظ یہِ سوزنہٕ مُختٔلِف ممالِکن کُن، مُختٔلِف علاقن کُن ٲسۍ گورنر یِوان بحیثیت چُننہٕ۔ تِمن کیٛاہ اوس وننہٕ یِوان؟ تِمن ٲس گۄڈٕنِچ دعوت یِوان وننہٕ، اللہ تعالیٰ سٕنٛدِ شرکہٕ نِش دیٖزیو تِمن ییٚمہِ چیٖزٕچ دعوت زِ اللہ تعالیٰ شرکو کرن وول گژھِوٕ نہٕ کامیاب، کامران۔ اور از ییٚلہِ أسۍ وٕچھو، از چھُ مُسلمان سٲری دَپان، نہ حظ، شرک چھُنہٕ کٔشیٖرِ اندر، شرک نہ حظ چھُیی۔ شرک کیٛاہ گوٚو؟ شرکوت کیٛاہ گوٚو؟ ییٚتہِ چھُنہٕ کانٛہہ مُشرک، ییٚتہِ چھُنہٕ کانٛہہ شرک کرن وول، بلکہِ ییٚتہِ چھِ سٲری یوت لولہٕ وٲلۍ، ییٚتہِ چھِ سٲری کُنِس رۄبس مانن وٲلۍ۔ مگر مُسلمانو، تمہِ چیٖزٕ نِش یِیِو باز، اور نتہٕ گژھِ از تہِ سٲنِس قومس اندر تِمن عذابن ہُنٛد نزول، یِم عذاب گٔے تمہِ ساتہٕ، ییٚمہِ ساتہٕ نوح علیہ الصلوۃ والسلامن تہِ پتہٕ بچاونہٕ خٲطرٕ پننِس نیٚچوِس آلو کریاو، سپورٹ کریاو، مگر تمہِ وِزِ آیہِ رۄبہٕ سٕنٛدِ طرفہٕ، اللہ تعالیٰ ہن دیُت نہٕ نوح علیہ السلامس نیٚچوٗ بچاونہٕ۔ وجہ کیٛاہ اوس؟ شرک اوس گژھان، اور یہِ شرک چھُ تیوٗت خطرناک، امہِ نِش ہیٚکہِ مُسلمان اکہِ چیٖزٕ سۭتۍ بٔچِتھ، بس ییٚلہِ یہِ بنہِ ہیٚچھن وول، ییٚلہِ یہِ بنہِ پرن وول، ییٚلہِ یہِ بنہِ مطالعہ کرن وول، ییٚلہِ یہِ بنہِ سٹڈی کرن وول، ییٚلہِ یہِ بنہِ اسلام وٕچھن وول، اسلام ہیٚچھن وول۔ تمہِ دۄہ تہِ آو امی سۭتۍ بہار، از تہِ یی قومس امی سۭتۍ بہار، از تہِ نیرِ قوم انہِ گٹیو اندر نٮ۪بر، از تہِ میلہِ کورِ وقار، ماجہِ وقار، مٲلِس وقار، بٲیِس وقار۔ مگر کمہِ سۭتۍ؟ ییٚلہِ أسۍ بنو پرن وٲلۍ تہٕ ییٚلہِ أسۍ بنو ہیٚچھن وٲلۍ۔ اور امہِ علمٕچ کۭژاہ ضروٗرت چھِ دورِ حاضرس اندر معاشرس، تیٖژاہ ضروٗرت چھِ برابر، ییٖژاہ تمہِ ساتہٕ ٲس، ییٚمہِ ساتہٕ نہٕ کورِ اوس یِوان یہِ حظ یہِ وقار دِنہٕ، ییٚمہِ ساتہٕ نہٕ کورِ اوس یِوان یہِ حظ یہِ وقت اوس کورِ پنٕنۍ یہِ حظ یہِ وقار دِوان، عزت دِوان۔ مگر ییٚلہِ مبعوث گوٚو کائناتس محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، اور سۄ انہِ گٔٹ گٔے دوٗر، سُہ سورُے گوٚو دوٗر۔ مگر کمہِ سۭتۍ؟ اقرأ باسم ربک الذی خلق۔ ییٚلہِ اللہ تعالیٰ ہن کٔر وحی، تُہۍ پٔرِو رۄب سٕنٛدِ ناوٕ سۭتۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ از تہِ ییٚلہِ بنو پرن وٲلۍ، از تہِ کرِ سورُے زنٛگ دوٗر سانٮ۪ن دِلن ذات ذوالجلال حضرت اللہ۔ وآخر دعوانا ان الحمد للہ رب۔